السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز پُلواماہَس منٛز کیٛاہ واقعہ آو پیش؟ دۄیو کٲشِر کوریو کٔر أکِس سۄنہٕ دُکانَس ژوٗر۔ کیٛاہ ژوٗر کٔرٕکھ؟ تِم ٲسۍ تَتہِ کٔٹۍ وٕچھان، چیٖز وٕچھان، دوٗر وٕچھان، واریاہ واریاہ چیٖز وٕچھان، ٲسۍ کران پانَس خٲطرٕ پسنٛد۔ لیکن یُس سۄنُر اوس، یُس دُکان وول اوس، سُہ اوس بِچارٕ بُزرگٕے بُزرگٕے، اور ہُمو تُلۍ کٔٹۍ زٕ، تِمو بٔرۍ چندس تہٕ ترٛٲوُکھ ٹُکھ۔ تِمن روٗد نہٕ یہِ خیال کینٛہہ، پیش کِنۍ ما چھُ اَسہِ CC camera لٲگِتھ۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کلِپ، پتہٕ کرو أسۍ باقٕے کتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس پُلوامہِ سۄنٕرۍ دُکانس بیٚہوان، مےٚ چھُ پُلوامہِ مُرن چوکس منٛز سۄنٕرۍ دُکان۔ مےٚ نِش آیہِ راتھ کورِ زٕ، تِمو دوٚپ، "اَسہِ آو آز کٔر جورٕ۔" مےٚ ہوو تِمن کٔر جورٕ، یتھ دوران تِمو مےٚ اکھ کٔر جورٕ نیوٗ ژوٗرِ۔ وۄنۍ چھُس بہٕ تِمن کورٮ۪ن کران گُزٲرِش، اگر تِم پانے واپس انن تہٕ گوٚو ٹھیٖک، اگر نہٕ تِم واپس انن، مےٚ نِش چھِ تِہنٛدۍ فوٹو، بہٕ دِمہٕ تیٚلہِ تِم سوشل میٖڈیاہس۔ پتہٕ گژھِ نہٕ مےٚ تِہُنٛد مول، بوے یا کانٛہہ ونُن، "ہے، ژےٚ کیٛازِ کھولُتھ یہِ سوشل میٖڈیاہس یہِ فوٹو؟" کٔر جورٕ چھِ ییٚکیٛاہ یُتھُے، یُتھُے کٔر جورٕ چھُ، یُتھُے کٔر جورٕ نیوٗ تِمو راتھ مےٚ نِش دُکانس پٮ۪ٹھ ژوٗرِ۔ بہٕ چھُس أمِس نفرس بِچارس کران سلیوٗٹ زِ أمۍ کھول پنُن پان گۄڈٕ سوشل میٖڈیاہس پٮ۪ٹھ زِ تِمن کورٮ۪ن وننہٕ خٲطرٕ، بہٕ ہسا کھالو تۄہہِ نتہٕ فیس بُکس پٮ۪ٹھ، اگر نہٕ مےٚ تُہۍ کٔرۍ أنِو گرٕ واپس کِہیٖنۍ۔ اگر أمۍ گۄڈٕنیتھٕے آسہِ ہا تٕہنٛز فوٹیج تُلمٕتۍ، تٕہنٛدۍ فوٹو تُلمٕتۍ اور دِتمٕتۍ فیس بُکس، تِم بِچارِ گژھان کھٔجل، تِکیازِ تِمو کٔر ژوٗر، تِمو کٔر غلطی۔ لیکن أمِس چھُس بہٕ سلیوٗٹ کران، أمۍ سوٗنٛچ تِہنٛدِ عزتُک، أمِس آسہِ بِچارس گرِ تہِ کوٗر۔ پننہِ جایہِ سوٗنٛچ، اگر میٲنۍ کوٗر یہِ کرِ، پتہٕ کھالہِ تٔمِس کانٛہہ سوشل میٖڈیاہس پٮ۪ٹھ، تٔمِس کۄس کھٔجل زٔدی گژھِ۔ اس لیے چھُس بہٕ تِمن کورٮ۪ن کران رِکویسٹ، مہربٲنی کٔرِتھ أمِس دِسا تِم کٔرۍ واپس۔ 2 لچھن چھِ اکے دۄہ 2 لچھ گژھٕنۍ نۄقصان، تُہۍ سوٗنٛچِو پانہٕ انسانس کیٛاہ گژھِ۔ رۄپیہِ 10 زیٖنۍ زیٖنۍ چھُ انسانس خوٗن نیران۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام، بہٕ چھُس یِمن کورٮ۪ن کران رِکویسٹ، أمِس نِیِو سا تِم کٔرۍ زٕ واپس اور بیٚیہِ مٔنٛگِوس معٲفی۔ یہِ چھِ أہنٛزٕے مِنت بِچارٕ سٕنٛز، ییٚمۍ نہٕ تُہُنٛد فوٹو وُنہِ سوشل میٖڈیاہس کھول کینٛہہ۔ پنُن پان کھولُن سوشل میٖڈیاہس پٮ۪ٹھ، لیکن تُہُنٛد پان کھولُن نہٕ سوشل میٖڈیاہس پٮ۪ٹھ کینٛہہ۔ چلو دوستو، تُہۍ کیٛاہ چھِو یِمن کورٮ۪ن مُتعلق ونان؟ کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کیٛاہ چھِو تُہۍ أمِس انسانس مُتعلق ونان؟ بہٕ چھُس أمِس نفرس سلیوٗٹ کران۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کٔرٕو سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ اگر نہٕ تۄہہِ وُنیُک تام انسٹاگرامس پٮ۪ٹھ فالو چھُو کوٚرمُت، انسٹاگرامس پٮ۪ٹھ کٔرِو فالو۔ باقٕے اللہ حافظ۔